السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید کران تُہۍ ٲسِو صحت سلامت۔ آز کرو أسۍ کلاس ففتھ کشمیری سبق نمبر 15، یتھ ناو چھُ وندٕ، ییٚمِکۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، یہِ چھُ، ہردس منٛز کیٛاہ چھِ کُلٮ۪ن کٹٮ۪ن ہٕنٛز حالت آسان؟ یعنی ہردس منٛز کیٛاہ چھِ کُلٮ۪ن کٹٮ۪ن ہٕنٛز حالت آسان؟ تہٕ ییٚمیُک جواب چھُ، تہٕ گۄڈٕنِکۍ سوالُک جواب چھُ، ہردس منٛز چھِ کُلۍ کٔٹۍ سٲری نٮ۪تھ نٔنۍ آسان گٔمٕتۍ۔ تہٕ یِتھَے کٔنۍ چھُ سوال نمبر 2۔ سوال نمبر 2 چھُ، تاپُک آگُر کُس چھُ؟ تہٕ دوٚیمِس سوالُک جواب چھُ، آفتاب چھُ تاپُک آگُر۔ یِتھَے کٔنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ، تاپُک آگُر کٔمۍ تھوو کھٔٹِتھ؟ تہٕ ترٛیٚیِمِس سوالُک جواب چھُ، اوٚبرن تھوو تاپُک آگُر کھٔٹِتھ۔ یِتھَے کٔنۍ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ، شیٖن کتھ موسمس منٛز چھُ پٮ۪وان؟ تہٕ ییٚمیُک جواب چھُ، شیٖن چھُ ونٛدس منٛز پٮ۪وان۔ یِتھَے کٔنۍ چھُ سوال نمبر 5۔ سوال نمبر 5 چھُ ییٚتہِ نَس، ونٛدس منٛز وُشنیر حٲصِل کرنہٕ باپتھ کُس کُس خاص چیٖز چھُ استعمال یِوان کرنہٕ؟ تہٕ پٲنٛژِم سوالُک جواب چھُ، ونٛدس منٛز وُشنیر حٲصِل کرنہٕ باپتھ چھُ پھٮ۪رن، کانٛگرٮ۪ن بیٚیہِ روٗم ہیٖٹرن ہُنٛد استعمال یِوان کرنہٕ۔ تہٕ حمام تہِ چھِ أسۍ استعمال کران، تُہۍ ہیٚکِو سُہ تہِ لیکھِتھ۔ تہٕ یِتھَے کٔنۍ مۄکلے گۄڈٕنِکٮ۪ن پانٛژھ سوالَن ہُنٛد جواب، وۄنۍ پَکو أسۍ برونٛٹھ۔ وۄنۍ چھُ ییٚتہِ سوال نمبر 3۔ سوال نمبر 3 چھِ خٲلی جایہِ بٔرِو۔ خٲلی جایہِ چھِ بَرنہِ۔ گۄڈٕنٮ۪تھ چھِ موسم چھُ، یعنی موسم کٔژ چھِ؟ موسم چھِ ژور۔ یِتھَے کٔنۍ چھِ دوٚیِم، وَندٕ پَتہٕ چھِ یِوان، وَندٕ پَتہٕ کیٛاہ چھِ یِوان؟ وَندٕ پَتہٕ چھِ یِوان سونٛتھ۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم، سونٛتہٕ پَتہٕ چھِ یِوان رٮ۪تہٕ کول۔ یِتھَے کٔنۍ چھِ ژوٗرِم، رٮ۪تہٕ کول مۄکلِتھ چھِ یِوان، رٮ۪تہٕ کول مۄکلِتھ کیٛاہ چھِ یِوان؟ ہرُد۔ یِتھَے کٔنۍ چھِ پوٗنٛژِم، ہرُد سوٗرِتھ چھِ یِوان، ہرُد سوٗرِتھ کیٛاہ چھِ یِوان؟ وَندٕ۔ یِتھَے کٔنۍ پَکو برونٛٹھ۔ وۄنۍ چھِ ییٚتہِ ہسا شیٚیِم، شیٚیِم چھِ، سونٛتَس منٛز چھِ پھَلان اَتھِ پوش۔ رٮ۪تہٕ کالہِ، سٔتِم چھِ وۄنۍ، رٮ۪تہٕ کول چھُ ڈیش ڈیش موسم، اَتھِ گرمی ہُنٛد موسم۔ یِتھَے کٔنۍ چھِ ٲٹھِم، ہردٕ چھُ اَتھِ پَپان فصل۔ یِتھَے کٔنۍ چھِ نٔیِم، وَندَس منٛز چھِ پٮ۪وان شیٖن۔ تہٕ ییٚتہِ ہسا تہِ چھِ یِم لفظ دِتھ، یِمَن چھِ تۄہہِ فِل اَپ کَرٕنۍ یِمَن خٲلی جایَن منٛز، یِم اَمِکۍ صحیح جواب آسَن۔ تہٕ یِتھَے کٔنۍ پَکو برونٛٹھ وۄنۍ أسۍ۔ وۄنۍ چھِ ییٚتہِ سوال نمبر 4، ییٚمیُک سوال نمبر 4 چھِ، مثال وٕچھِتھ بنٲیِو لفظ تہٕ کٔرِوُکھ جملن منٛز استعمال۔ مثال وٕچھ اَسہِ لفظ بناوٕنۍ، پَتہٕ چھِ اَمہِ کیٛاہ جملہٕ بناوٕنۍ۔ مثال کے طور پر، خ پلس لام بنہِ کھل۔ اَتھ چھُم جملہٕ بنومُت، مٔزوٗر چھُ کھلس منٛز دانہِ چھۄمبان۔ یِتھَے کٔنۍ چھِ ژھ لام بنیو ژھل، یعنی ژھ پلس لام بنیو ژھل۔ یِتھَے کٔنۍ اَمیُک یہِ جملہٕ چھُ، یہِ چھُ، گگُر چھُ ژھلس منٛز بنٛد۔ یِتھَے کٔنۍ چھِ چھ پلس لام بنیو چھل، تہٕ اَمیُک یُس جملہٕ چھُ، یہِ چھُ، سومیا پلو چھل۔ تہٕ یِتھَے کٔنۍ چھُ ییٚتہِ نَس تھ پلس لام بنیو تھل، شُر چھُ کران تھل۔ یِتھَے کٔنۍ چھِ پھ پلس لام بنیو پھل، کۄکر چھُ کھٮ۪وان پھل۔ یِتھَے کٔنۍ چھُ ال، ال چھِ واریاہ زیٖٹھ۔ یِتھَے کٔنۍ ڈ لام پلس ڈل، ڈل چھُ صاف یِوان کرنہٕ۔ یِتھَے کٔنۍ چھِ ر پلس لام بنیو رل، مجیٖد چھُ سارنٕے سۭتۍ رلان۔ تہٕ یِتھَے کٔنۍ چھُ ییٚتہِ آسان سوال نمبر 5۔ سوال نمبر 5 چھُ کاپی پٮ۪ٹھ لیکھِو۔ یہِ چھُ تۄہہِ کاپی پٮ۪ٹھ لیکھُن یِتھَے کٔنۍ، تہٕ بیٚیہِ پٔرۍزیو تُہۍ یہِ پانَے۔ تہٕ وۄنۍ چھِ مےٚ سوال نمبر 6۔ سوال نمبر 6 چھِ، یِمن انوارن مُتعلق لیکھِو پانٛژھ پانٛژھ جملہٕ۔ پانٛژھ پانٛژھ جملہٕ چھِ اَسہِ لیکھُن۔ اکھ چھُ لیکھُن ونٛدس پٮ۪ٹھ تہٕ بیٚیہِ چھُ لیکھُن سونٛتس پٮ۪ٹھ۔ تہٕ اَتھ چھِ لیکھمٕتۍ، تُہۍ وٕچھِو ییٚتہِ نَس۔ تہٕ گۄڈٕنٮ۪تھ چھِ اَسہِ ونٛدس پٮ۪ٹھ پانٛژھ جملہٕ لیکھمٕتۍ۔ گۄڈٕنیُک جملہٕ چھُ، وَنٛدَس منٛز چھُ شیٖن پٮ۪وان۔ دوٚیِم جملہٕ چھُ، وَنٛدَس منٛز چھِ واریاہ تۭر آسان۔ ترٛیٚیِم جملہٕ چھُ، وَنٛدَس منٛز چھِ کانٛگٕر تَپان۔ ژوٗرِم جملہٕ چھُ، وَنٛدَس منٛز چھِ گرم پَلوَن ہُنٛد استعمال کران۔ تہٕ پوٗنٛژِم جملہٕ چھُ، وَنٛدٕ پَتہٕ چھُ سونٛتھ یِوان۔ یِتھَے کٔنۍ چھُ سونٛتھ، تہٕ سونٛتھَس پٮ۪ٹھ چھِ اَسہِ پانٛژھ جملہٕ بَنٲومٕتۍ، تِم چھِ یِم کہِ زِ، گۄڈٕنیُک جملہٕ چھُ، وَنٛدٕ پَتہٕ چھُ سونٛتھ یِوان، سونٛتھَس منٛز چھِ پوش پھۄلان۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم جملہٕ، سونٛتھَس منٛز چھِ کۄلَن آب پھیران۔ ژوٗرِم جملہٕ چھُ، سونٛتھَس منٛز چھُ روٗد واریاہ پٮ۪وان۔ تہٕ پوٗنٛژِم جملہٕ چھُ، سونٛتھَس منٛز چھُ خۄشوُن ہوا ڈلان۔ تہٕ ییٚتنَس مۄکلے یِم پانٛژھ جملہٕ، اَکھ وَنٛدَس پٮ۪ٹھ تہٕ بیٚیہِ سونٛتھَس پٮ۪ٹھ۔ تہٕ یِتھَے کٔنۍ پَکو أسۍ برونٛٹھ، وٕچھ سوال نمبر 7۔ سوال نمبر 7 چھُ، یِم ناوٕدۍ کٔرِو جملن منٛز استعمال۔ ییٚتٮ۪ن چھِ کینٛہہ ناوٕدۍ دِتھ، تہٕ یِم چھِ اَسہِ استعمال کَرٕنۍ جملن منٛز۔ تہٕ اَسہِ چھِ یِم جملن منٛز استعمال کٔرمٕتۍ، تُہۍ وٕچھِو ییٚتنَس۔ تہٕ گۄڈٕنٮ۪تھ چھِ الف پارٹس منٛز، الف پارٹس منٛز چھِ ژَرِ۔ تہٕ اَمیُک یُس جملہٕ چھُ اَسہِ بنومُت، سُہ چھُ بنومُت، ژَرِ چھِ چِرکِش کران۔ یِتھَے کٔنۍ چھِ کورِ، کورِ چھِ پَران۔ یِتھَے کٔنۍ چھِ لورِ، شُریو چھِ لورِ تُجمٕژ۔ یِتھَے کٔنۍ بے پارٹس منٛز چھِ گۄڈٕ شیٖن، تہٕ اَمیُک جملہٕ چھُ، وَنٛدَس منٛز چھُ شیٖن پٮ۪وان۔ یِتھَے کٔنۍ چھِ پَتہٕ روٗد، سونٛتَس منٛز چھُ روٗد پٮ۪وان۔ یِتھَے کٔنۍ چھِ تاپھ، رٮ۪تہٕ کالَس منٛز چھُ تاپھ تیز آسان۔ یِتھَے کٔنۍ چھِ تۭر، دسمبر پَتہٕ چھِ تۭر وۄتھان۔ یِتھَے کٔنۍ چھُ اَمیُک جیم پارٹ، ٲخری پارٹ، یہِ چھُ گُر، گُر چھُ تُلان دور۔ یِتھَے کٔنۍ چھِ گاو، گاو چھِ دِوان دۄد۔ یِتھَے کٔنۍ چھِ ژٔر، ژٔر چھِ کھٮ۪وان پھل۔ یِتھَے کٔنۍ چھِ کانٛٹ، کانٛٹُر لوٚگ وَل وَش۔ تہٕ ییٚتنَس مۄکلے یِم سٲلِم سوال جواب۔ اُمید چھِ کران تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد، تیٚلہِ کٔرِو ویٖڈیو لایک، بیٚیہِ کٔرِو پننٮ۪ن دوستن شیئر۔ تہٕ بیٚیہِ اگر تُہۍ کلاس فِفتھ کشمیٖری کُنہِ تہِ سبقٕکۍ سوال جواب چھِو یژھان وٕچھُن، تیٚلہِ چھِ اَسہِ ڈِسکرِپشن باکسَس منٛز لِنک ترٛٲومٕژ پلے لِسٹٕچ، تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ سارنٕے سوالن ہُنٛد جواب وٕچھِتھ۔ تہٕ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔